موفقا، زدني حكما. أتبع قولك عملا يبني، يجبر ذلك عثرة أمة. قل يا ربي زدني علما. اقرأ وافهم خيرا تغنم، اقرأ قال الوحي الأكرم، اقرأ وافهم خيرا تغنم، اقرأ قال الوحي الأكرم. أول قول في القرآن اقرأ واعلم فبذا تسلم. أول قول في القرآن اقرأ. قل يا ربي زدني علما، زدني فقها، زدني حكما. أتبع قولك عملا يبني، يجبر ذلك عثرة أمة. قل يا ربي زدني علما. اقرأ وافهم خيرا تغنم، اقرأ قال الوحي الأكرم، اقرأ وافهم خيرا تغنم، اقرأ قال الوحي الأكرم. أول قول في القرآن اقرأ واعلم فبذا تسلم. أول قول في القرآن اقرأ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله. الحمد لله وكفى، وسلام على عباده الذين اصطفى، أما بعد. قال الله تعالى في القرآن المبين، فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. لن ينال الله لحومها ولا دماؤها ولكن ينال الله التقوى منكم. صدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اُمتس گوٚو شیٖن جذبس، خوٗن چشمو ہارِ عیٖد۔ اُمتس گوٚو شیٖن جذبس، خوٗن چشمو ہارِ عیٖد۔ آز رو نٔوۍ نٔوۍ صنم گٔرۍ، کتہِ خلیٖلس ژھارِ عیٖد۔ یتھ زٔمیٖنس پٮ۪ٹھ چھِ اسماعیل ناوٕکۍ بے شُمار۔ یتھ زٔمیٖنس پٮ۪ٹھ چھِ اسماعیل ناوٕکۍ بے شُمار۔ گٔژھ اکھا ابنِ خلیٖل، گٔمٕژ چھِ تارِ عیٖد۔ محترم و مکرم امام و انتظامیہ کمیٹی، بزرگ حضرات، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تۄہہِ سارنٕے، یِمن تام میٲنۍ آواز چھِ واتان، عیٖد مبارک پیش کران۔ مےٚ کٔر سورہ حجٕچ آیت مقدس تۄہہِ برونٛہہ کُن تلاوت۔ یہِ چھُ سُہ حقیٖقت، اللہ تبارک و تعالیٰ اتھ آیت مقدسس منٛز فرماوان، یۄس حقیٖقت ابد پٮ۪ٹھٕ انتہاس تام حقیٖقتٕے چھِ۔ سُہ گوٚو یہِ چیٖز، عراق شہرس اندر اوس اکھ گام یتھ ناو اوس اُر۔ اتہِ چھُ زٮ۪وان تارح سٕنٛدِس گرس اندر اکھ بچہِ، ییٚمِس ناو چھُ یِوان تھاونہٕ ابراہیم علیٰ نبینا علیہ الصلوۃ والتسلیم۔ یُتھُے یہِ بچہِ تھوڑا شعوٗرس چھُ واتان، یہِ چھُ ماجہِ کران سوال، میٲنۍ موج، مےٚ وَن تہٕ میون خۄداے کُس؟ موج چھَس دَپان، گوٚبرا، چون خۄداے چھَس بہٕ۔ دوٚپنَس، میٲنۍ موج، مےٚ وَن تہٕ چون خۄداے کُس؟ دوٚپنَس، میانہِ گوٚبرٕ، میون خۄداے چھُ چون مول۔ دوٚپنَس، مےٚ وَن تہٕ میٲنۍ موج، میٲنِس مٲلۍ سُنٛد خۄداے کُس؟ دوٚپنَس، گوٚبرا، چٲنِس مٲلۍ سُنٛد خۄداے چھُ نمروٗد۔ نمروٗد اوس اَمہِ وقتُک حاکم۔ دوٚپنَس، مےٚ وَن تہٕ موج، نمروٗد سُنٛد خۄداے کُس؟ ماجہِ تُج زبان، چلٲوٕن زبردست أمِس پننِس بچس پٮ۪ٹھ۔ دوٚپنَس، ژٕ چھُکھ بکواس کران۔ بچن کٔر ژھۄپہٕ۔ شامس ییٚلہِ مول آو تارِ، اگر چھُ قرآن مجید چھُ ونان، لأبیہ آزر، ابی یُس چھُ لفظ، اگر أسۍ ڈکشنری کھولو، عربی ڈکشنری، ابیس چھِ زٕ معنی قرآن مقدسٕکۍ۔ تتہِ وٕچھِو تُہۍ کُنہِ جایہِ کٲنٛسہِ مُفسرن ترجمہٕ کوٚرمُت، لأبیہ آزر، لأبیہ آزر۔ ییٚلہِ ہسا تٔمۍ پننِس مٲلِس ووٚن، یا ییٚلہِ ہسا تٔمۍ پننِس پِترس ووٚن۔ بہرحال، مول چھُ شامس یِوان، خاندارِنۍ چھِ خاندارس ونان کہِ چون نیٚچوٗ اوس کران نم سوال۔ مول ووٚتھ تہٕ لویُن پننِس گوٚبرس، آیندٕ ٲسۍزِ نہٕ یِم سوال کران۔ بہرحال، یِہوٚے گوٚبُر ییٚمہِ ساتن 12 وُہُر یا 13 وُہُر چھُ واتان، مول چھُ ونان نیٚچوِس، مےٚ ہسا وُچھ خواب، خوابس وُچھُم، خوابس منٛز چھُس بہٕ وُچھان، انی اذبحک، بہٕ چھُسَتھ ژٕ ذبح، فانظر ماذا تریٰ، ژٕ کیٛاہ چھُکھ میانہِ گوٚبرٕ ونان اتھ بارس منٛز؟ نیٚچوۍ کیٛاہ ووٚننس؟ ترٛٲیِو پننِس 12 وُہرِس نیٚچوِس کُن نظر، ترٛٲیِو پننِس 13 وُہرِس نیٚچوِس کُن نظر۔ یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھائے کس نے اسماعیل کو آدابِ فرزندی۔ یہِ آدابِ فرزندی کُس کٔمۍ ہیٚچھنو اسماعیل علیٰ نبینا علیہ الصلوۃ والتسلیم؟ دوٚپنس، یا ابت افعل ما تؤمر۔ اے میانہِ باب صٲب، ژٕ کر تہِ یہِ ژےٚ خوابس منٛز ہاونہٕ ٲے۔ ستجدنی ان شاء اللہ من الصابرین۔ انشاءاللہ لبکھ ژٕ مےٚ صبر کرن والٮ۪ن منٛز۔ بہرحال چھُ مٲلۍ پٔتھٕر زٕ نیران۔ ابلیس چھُنہٕ پنٕنۍ کٲم اتہِ تہِ ترٛاوان، سُہ چھُ ماجہِ کران، دپان، ژےٚ چھے پَے یِم کوٚت درٛاے؟ بہرحال ییٚلہِ ماجہِ فِکرِ تران، تِم آسہٕ تِمے ماجہِ۔ تِہنٛدے بطنہِ منٛز چھُ اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام پرورش لبان۔ از چھُ موج ریکارڈ ونان ونان آسان گرس ڈُوان، نیٚچوٗ کتہِ زیٚیہِ اسماعیل؟ از چھُ موج، یہِ چھُ بتہٕ رنان رنان ریکارڈ بوزان تہٕ ونان تہِ، مےٚ ؤنۍ تو اتہِ کتہِ زیٚیہِ اسماعیل؟ از چھُ موج، یہِ چھُ گرِ نیران، گرِ پکان، وۄتھان بیٚہوان، أمِس چھُ آسان خانٛدرٕ وِزِ تہِ چھُ، نکاح وِزِ تہِ چھُ أمِس ریکارڈٕے زیٚوِ پٮ۪ٹھ آسان۔ مےٚ ؤنۍ تو اتہِ کتہِ زیٚیہِ امام حسن تہٕ امام حسین؟ یہِ چھُ یِمے ماجٮ۪ن نِوان۔ بہرحال پتہٕ آسان مول ونان، مولوی صٲب، یہِ حض چھُ اولادِ ناخلق، ژٕ کر بنیٛاکھ حضرت علی؟ ژےٚ بنی نیٚچوٗ امام حسن تہٕ امام حسین۔ ژٕ کر بنیٛاکھ ابراہیم تہٕ ژےٚ ٲسی نیٚچوٗ اسماعیل؟ ژےٚ دی خطا چھُ۔ بہرحال، مناہس منٛز چھِ نِوان پننِس فرزندس۔ ترٛٮ۪ن جاین چھُ شیطان یِوان، یہِ چھُ تۄہہِ خبرٕے۔ جمرۂ عقبیٰ، جمرۂ وسطیٰ، جمرۂ اولیٰ، یِمن ترٛٮ۪نوٕنی جاین۔ بہرحال، اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ چھُ ابراہیم علیہ الصلوۃ والسلام، اسماعیل علیہ السلام أمِس ناکام کران۔ بہرحال، پَزِ یہِ سونٛچُن، نیٚچوٗ چھُ مٲلِس وَنان، دَپان چھُس، "میٛانہِ بابہٕ صٲبہٕ، ژےٚ ما یی نیٚچوِ سٕنٛز شفقت، مےٚ ما یی مٲلۍ سُنٛد آر؟ ژٕ تہِ گنٛڈ پننٮ۪ن أچھن پٔٹ، بہٕ تہِ گنٛڈٕ پننٮ۪ن أچھن پٔٹ، پتہٕ کر مےٚ ذبح۔" بہرحال، اللہ تعالیٰ چھُ فرماوان، یُتھُے ابراہیم علیہ الصلوۃ والسلامن سرٛاکھ لٲج، مےٚ دوٚپمَس، "اے ابراہیم علیہ الصلوۃ والسلام، ژےٚ کوٚرُتھ پنُن خواب پوٚز۔" وَفَدَيْنَاهُ بِذِبْحٍ عَظِيمٍ۔ پتہٕ چھُ أمِس اَمیُک بدلہٕ دِوان ذبحِ عظیم۔ ذبحِ عظیمس متعلق چھِ أڑۍ علماء فرماوان، سُہ کٹھ ہسا آو دِنہٕ، یُس کٹھ آدم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ نیٚچوۍ ہابیلن اوس قربان کوٚرمُت، سُہ اوس پروردگارن نیومُت پانس کُن، سُے ہسا کوٚرنس تَمہِ وِزِ عطا۔ بہرحال، یہِ قربٲنی ہُنٛد تقاضہٕ چھُ، اللہ تعالیٰ ہَس نِش نہ چھُ ماز واتان، نہ چھُ خوٗن واتان۔ لن ینال اللہ لحومها ولا دماؤها ولكن ینال اللہ التقوی منکم۔ نہ چھُ خۄدایَس نِش یہِ ماز واتان، نہ چھُ خۄدایَس نِش یہِ خوٗن واتان، بلکہِ چھُ خۄداے تعالیٰ ہَس نِش أمِس اِنسان سُنٛد تقوی واتان۔ یہِ تقوی، یہِ پرہیزگٲری، ماہِ رمضان چھُ روزٕ تھاونہِ مقصد کیٛاہ حض؟ لعلکم تتقون، تاکہِ ژٕ بنکھ پرہیزگار، تاکہِ ژٕ بنکھ تقوی شعار۔ قربٲنی ہُنٛد تہِ چھُ یِہوٚے معاملہٕ، تاکہِ اِنسان بنہِ پرہیزگار، اِنسان بنہِ تقوی شعار۔ ییٚلہِ تقوی شعار بنہِ، اللہ تعالیٰ سُنٛد مدد بنہِ أمِس۔ وَكَانَ حَقًّا عَلَيْنَا نَصْرُ الْمُؤْمِنِينَ۔ سورہ رومس منٛز اللہ تعالیٰ فرماوان، وَكَانَ حَقًّا عَلَيْنَا نَصْرُ الْمُؤْمِنِينَ۔ پتہٕ ہسا چھُ اللہ تعالیٰ ہس پٮ۪ٹھ بنان حق۔ مؤمنن کرِ سُہ، مگر تِمن گژھِ آسُن تقوی گوٚمُت حٲصِل۔ یہِ تقوی ییٚلہِ حٲصِل گوٚمُت آسہِ، اللہ تعالیٰ کِتھ پٲٹھۍ کرِ مدد؟ حضرت حذیفہ کران روایت رضی اللہ تعالیٰ عنہ۔ حضرت حذیفہ فرماوان، أسۍ ہسا ٲسۍ مسجد نبویس منٛز۔ کتہِ ٲسۍ أسۍ؟ مسجد نبویس منٛز ٲسۍ تشریف تھٲوِتھ۔ اتھ مسجد نبویس منٛز ہسا اوس نعمان بن بشیر رضی اللہ تعالیٰ عنہ تہِ۔ أتھۍ منٛز ژاو مسجد نبویس منٛز ابو ثعلبہ رضی اللہ تعالیٰ۔ ابو ثعلبہ ووت نعمان سٕنٛدِس مٲلِس بشیر بن سعدس۔ دوٚپنَس، بشیر بن سعد رضی اللہ عنہ، تۄہہِ ما چھُو حاکمن متعلق نبی پاک صلی اللہ علیہ وسلمن کانٛہہ قول مبارک یاد؟ حذیفہ رضی اللہ عنہ فرماوان، بہٕ گوس کھڑا، اے ابو ثعلبہ، مےٚ چھُ یاد۔ ابو ثعلبہ ہسا تھوٚو تشریف مسجد نبویس منٛز۔ فرمووُکھ، حذیفہ، مےٚ وَن تہٕ سُہ حدیث، مےٚ وَن تہٕ سُہ قول مبارک جناب محمد عربی صلی اللہ علیہ وسلمن ہُنٛد۔ ابو ثعلبہ فرماوان رضی اللہ عنہ، حذیفہ رضی اللہ تعالیٰ عنہ فرمووُکھ، نبی اکرم صلی اللہ علیہ وسلم فرموو، تکون فیکم النبوہ ما شاء اللہ ان تکون۔ تۄہہِ درمیان ہسا روزِ نبوتُک نظام، یوٚت تام اللہ تبارک و تعالیٰ یژھِ۔ ما شاء اللہ ان تکون، ثم یرفع اللہ اذا شاء ان یرفعها۔ پتہٕ تُلہِ نبیَس نی پانس کُن صلی اللہ علیہ وسلمس۔ یہِ نبوتُک نظام، یہِ چھُ گژھان 8 ہجری منٛز قٲیِم فتحِ مکہ کِس موقعس پٮ۪ٹھ۔ یہِ نبوتُک نظام چھُ قٲیِم گژھان مکس تہٕ مدیٖنس پٮ۪ٹھ۔ اسلٲمی حکوٗمت، اسلٲمی نظام، اسلٲمی حکمرٲنی محمد عربی صلی اللہ علیہ وسلم سٕنٛدِس قیادتس منٛز ماہِ مبارکس منٛز 8 ہجری منٛز قٲیِم گژھان۔ مگر فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ما شاء اللہ ان تکون۔ یہِ نبوتُک نظام، نبوتٕچ حکوٗمت، یہِ روزِ توٚت تام تۄہہِ درمیان، یوٚت تام اللہ تعالیٰ کرِ کیٛاہ؟ نبیَس نی پانس کُن صلی اللہ علیہ وسلم۔ پتہٕ فرماوان، ثم تکون خلافة علی منہاج النبوة۔ امہِ پتہٕ ہسا ییٚلہِ بہٕ ییٚمہِ دُنیا نیرو، پتہٕ ہسا یی خلافتُک دور، ما شاء الله أن تكون، ثم يرفع الله إذا شاء يرفع۔ یہِ نبوت کہِ نظامہٕ پتہٕ یُس نظام قٲیِم گژھِ یتھ دُنیاہس منٛز، سُہ ہسا آسہِ خلافتُک نظام۔ یہِ خلافتُک نظامٕچ باگ ڈور سمبھٲج ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یہِ خلافتٕچ باگ ڈور سمبھٲج حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ یہِ باگ ڈور سمبھٲج حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ یہِ باگ ڈور سمبھٲج حضرت علی ابن ابی طالب رضی اللہ تعالیٰ عنہ۔ یہِ روٗد 42 ؤرین خلافتُک نظام۔ فرماوان نبی اکرم صلی اللہ علیہ وسلم، یِمن خلیفن تہِ ییٚلہِ اللہ تعالیٰ پانس کُن نِیہِ، پتہٕ کیٛاہ یی؟ ثم تكون ملكا عاظا۔ گۄڈٕ آسہِ نبوتُک نظام، پتہٕ آسہِ خلافتُک نظام، خلافت کہِ نظام پتہٕ کیٛاہ یی؟ ملكا عاظا۔ عاظا چھُ عربی پٲٹھۍ ونان بادشاہتس، عاظا چھُ عربی پٲٹھۍ ونان ملوکیتس۔ یعنی نبوت کہِ نظام پتہٕ یی خلافتُک نظام، خلافت کہِ نظام پتہٕ یی ملوکیتُک نظام، بادشاہتُک نظام۔ فرماوان رسول اکرم صلی اللہ علیہ وسلم، ثم يرفع الله إذا شاء يرفعها۔ یہِ نظام کوٚتام روزِ؟ یوٚتام اللہ تعالیٰ یژھِ تہٕ یِمن بادشاہن نِیہِ پانس کُن۔ امہِ پتہٕ کُس نظامہ گژھِ قٲیِم؟ فرماوان نبی اکرم صلی اللہ علیہ وسلم، ثم تكون ملكا جبريا۔ ییٚلہِ بادشاہتُک دور مۄکلہِ، ییٚلہِ ملوکیتُک دور مۄکلہِ، پتہٕ ہسا یی ظٲلِم حٲکِمن ہُنٛد دور۔ کُہُنٛد یی دور؟ اتھ حدیث پاکس منٛز چھُ محمد رسول اللہ صلی اللہ علیہ وسلم پانٛژن دورن ہٕنٛز کران نشاندہی۔ قیامتس تام یِن پانٛژھ دور۔ گۄڈٕنیُک دور آسہِ نبوتُک دور، دوٚیِم دور آسہِ خلافتُک دور، ترٛیٚیِم دور آسہِ ملوکیتُک تہٕ بادشاہتُک دور، ژوٗرِم دور فرمووُکھ ملكا جبريا، یہِ آسہِ ظٲلِمن ہُنٛد دور۔ بقول ڈاکٹر اسرار احمد رحمت اللہ علیہ، تِم فرماوان، بادشاہتُک دور ہسا گوٚو 23 مارچ 1924 منٛز ختم۔ 23 مارچ 1924 پتہٕ ہسا آو ظٲلِمن ہُنٛد دور، اور آز چھُ ظٲلِمن ہُنٛد دور دُنیاہس منٛز مسلط آمُت کرنہٕ۔ چلان یہِ ظٲلِمن ہُنٛد دور، یہِ چھُ نبی اکرم صلی اللہ علیہ وسلم فرمومُت۔ مگر أتھۍ منٛز فرمووُکھ نعیم بن حماد رضی اللہ عنہ اتھ حدیث پاکس کران روایت، فرماوان، مےٚ ہسا فرموو کعب رضی اللہ تعالیٰ عنہ، مےٚ چھُ یہِ حدیث پاک پوٚرمُت، ہرمجدون چھُ کتاب، امین محمد جمال الدین مصری، مد ظلہ العالی، وُنہِ چھُ زِندَے، تِمو لیٚچھمٕژ ہرمجدون، صفحہ نمبر 33۔ فرماوان نعیم بن حماد رضی اللہ تعالیٰ عنہ کہ کعب رضی اللہ عنہ فرمو، نبی محترم صلی اللہ علیہ وسلم ہسا فرمو، ییٚلہِ ہسا ظٲلِمن ہُنٛد دور یی، ییٚلہِ ظُلمُک دور قٲیِم گژھِ، امہِ دۄہ ہسا یی اتحادی فوج وۄتلِتھ۔ کیٛاہ حظ یی؟ اتحادی فوج، یتھ انگریزی پٲٹھۍ ونو أسۍ نیٹو فوج۔ یہِ ہسا کرِ حملہٕ خراسانس پٮ۪ٹھ۔ وۄنۍ چھِ أسۍ تاریخ وٕچھِنۍ، نبی پاک صلی اللہ علیہ وسلم سٕنٛدِ وقتہٕ کتھ چیٖزس چھِ ٲسمٕتۍ ونان خراسان؟ تمہِ وقتہٕ چھِ ٲسمٕتۍ ونان موجودہ افغانستان، موجودہ پاکستانُک مالاکنڈ حصہٕ، موجودہ ایرانُک خراسان حصہٕ۔ یِمن ترٛٮ۪ن رلٲوِتھ چھُ اوسمُت بنان نبی پاک صلی اللہ علیہ وسلم سٕنٛدِ وقتہٕ خراسان۔ تمہِ ساتہٕ چھُ اوسمُت یہِ جوینٹ اکُے مُلک، اتھ چھُ اوسمُت ناو خراسان۔ نبی پاک صلی اللہ علیہ وسلم فرمو، اتحادی فوج کرِ خراسانس پٮ۪ٹھ حملہٕ۔ پتہٕ فرمووُکھ، اتھ اتحادی فوجس ہسا آسہِ سربراہ کِندہ، عربی لفظ چھُ تتہِ آمُت کِندہ، یہِ ہسا آسہِ کینیڈاہُک روزن وول۔ اتھ اتحادی فوجس یُس سربراہ آسہِ، یہِ آسہِ کینیڈاہُک روزن وول۔ امہِ پتہٕ چھُ آمُت عربیس منٛز، یہِ سربراہ ہسا آسہِ آرج، آرج، الف، عین، را، جیم۔ اعرج ہسا آسہِ، سُہ ہسا آسہِ لوٚنٛگ۔ اگر تۄہہِ یاد آسہِ، 2001 منٛز کوٚر اتحادی فوجن افغانستانس پٮ۪ٹھ، ییٚلہِ قندہار کِس ہوٲیی اڈس پٮ۪ٹھ امہِ فوجُک سربراہ ووٚتھ، سُہ ووٚتھ جہازٕ منٛزٕ بیراکٮ۪ن پٮ۪ٹھ۔ یورٕ کیٛاہ فرموو نبی پاک صلی اللہ علیہ وسلم؟ سُہ ہسا آسہِ لوٚنٛگ۔ بیراکٮ۪ن پٮ۪ٹھ کُس حض پکہِ؟ اور یُتُے یوت نہٕ کینٛہہ، تۄہہِ چھُوا پَے تٔمِس جنرلس کیٛاہ اوس ناو؟ جنرل مارچ۔ جنرل، أمِس اوس ناو یی۔ ییٚلہِ أمۍ اتحادی فوجس پنُن سپیچ کوٚر، أمۍ ووٚن اتھ فوجس سپیچ کران کران، بہٕ ہسا چھُس کینیڈاہُک روزن وول۔ نبی محترم صلی اللہ علیہ وسلم فرماوان، اتھ ظلم کِس دورس منٛز، اتھ جبر کِس دورس منٛز کرِ اتحادی فوج خراسانس پٮ۪ٹھ۔ خراسان کتھ چھِ ونان؟ افغانستانس، پاکستان کِس مالاکنڈ حصس تہٕ ایران کِس خراسان حصس کوٚر اتحادی فوجن حملہٕ۔ حدیث پاک کی رو، یہِ اوس لوٚنٛگ تہِ تہٕ کینیڈاہُک روزن وول تہِ، فرماوان محمد رسول اللہ۔ ابو ہریرہ کران روایت، ترمذی شریفس منٛز مےٚ پوٚرمُت یہِ حدیث۔ یخرج من خراسان رایات السوط۔ ییٚلہِ ہسا اتحادی فوج اتھ پٮ۪ٹھ حملہٕ کرِ، اتہِ ہسا نیرِ اکھ جماعت، خراسان منٛز نیرِ اکھ جماعت، تِم ہسا آسن رایات السوط، تِمن آسن اتھن کٮ۪تھ کرٛہِنۍ جنڈٕ۔ لا یردوہا شیء، یِہنٛز وتھ نہ ہیٚکہِ اتحادی فوج رُکٲوِتھ، نہ ہیٚکہِ اتحادی فوج بدلٲوِتھ۔ حتی تنصب بایلیا۔ نبی اکرم صلی اللہ علیہ وسلم فرماوان، توٚتام، یوٚتام نہٕ یِم اتھ اتحادی فوجس لار کرن، یوٚتام نہٕ یِم اتحادی فوجس لار کرن، کوٚتام واتناونکھ؟ ایلیاہس تام۔ ایلیا کتھ ناو اوس جایہِ؟ نبی پاک صلی اللہ علیہ وسلم سٕنٛدِ وقتہٕ اوس ناو ایلیا أزکِس یروشلمس۔ آز تتھ ناو یروشلم۔ گوٚو، یِم چھِ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز پیشن گویی۔ یہِ پیشن گویی گژھِ وُچھُن۔ آز چھُ امریکہ ببانگہِ دۄہل پنٕنۍ شکست تسلیم۔ نتہٕ وٕچھِو تمام ٹیکنالوجیز، ہُمن چھُنہٕ اللہ تعالیٰ سٕنٛدِ مدتہٕ ورٲے کانٛہہ مدد ہٮ۪کان چھُ کانٛہہ ہارنٲوِتھ۔ کیٛازِ؟ یِمن چھُ تقویٰ۔ یِم چھِ دِوان قربٲنی۔ یہِ قربٲنی چھُنہٕ اَسہِ ماز گُپنُے یوت مارُن کینٛہہ۔ یہِ قربٲنی چھُنہٕ اَسہِ یہِ ہسا کٹھٕے یوت مارُن کینٛہہ۔ یہِ قربٲنی پیٚیہِ کُنہِ ساتہٕ مومنس، أمِس پیٚیہِ پنُن زُو تہِ قربان کرُن۔ یہِ زُو گژھِ آسُن قربان کٔمۍ سٕنٛدِ خٲطرٕ؟ حضرت اللہ جل مجدہ، جل ذکرہ، جل جلالہ، جل وعلا سٕنٛدِ خٲطرٕ۔ اگر امہِ ورٲے اوس، تیٚلہِ کرِ نہٕ اللہ تعالیٰ مدد کِہیٖنۍ۔ بہرحال، بہٕ اوسُس عرض کران، اتحادی فوجس چھُ انشاءاللہ شکست لبان اور امہِ پتہٕ فرماوان محمد رسول اللہ، ییٚلہِ ظلمُک دور گژھِ، ثم تكون ما شاء الله أن تكون، ثم يرفع الله إذا شاء يرفعها۔ یہِ ظُلمُک دور کوٚت روزِ؟ یوٚتام اللہ تعالیٰ، یعنی اللہ تعالیٰ یژھِ یِمن ظٲلمن کرِ نیست نابود۔ امہِ پتہٕ فرماوان خوشخبری، اسہِ پزِ نہٕ گژھُن مایوس۔ امہِ پتہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ثم تكون خلافة على منهاج النبوة۔ گۄڈٕ کُس دور آسہِ؟ نبوتُک۔ پتہٕ کُس دور آسہِ؟ خلافتُک۔ پتہٕ کُس دور آسہِ؟ ملوکیتُک۔ پتہٕ کُس دور آسہِ؟ ظُلمُک۔ پتہٕ ہسا ییٚلہِ ظُلمُک دور ختم گژھِ، امہِ پتہٕ گژھِ بیٚیہِ خلافت علی منہاج النبوت قٲیِم۔ یعنی تٔتھۍ طرزس پٮ۪ٹھ گژھِ دُنیاہس منٛز حکوٗمت قٲیِم، یتھ طرزس پٮ۪ٹھ خلیفو حکوٗمت قٲیِم۔ اسہِ پزِ نہٕ مایوس گژھُن توٚکنُے۔ یِم ژور دور چھِ اسہِ پننیو چشمو وٕچھمٕتۍ، ییٚمہِ زٔمیٖنن وٕچھمٕتۍ، ییٚمہِ آسمانن وٕچھمٕتۍ، ییٚمہِ اُمتن وٕچھمٕتۍ۔ وۄنۍ چھُ اَکُے دور یتھ اُمتس وٕچھُن، سُہ چھُ انشاءاللہ خلافتُک دور۔ اور انشاءاللہ ووت وقت ییٚلہِ دُنیاہس منٛز بیٚیہِ خلافتُک نظام قٲیِم۔ بہرحال، آز چھُ عید الاضحیٰ۔ اتھ عید الاضحیٰ ہس منٛز گژھو أسۍ تِم شخص تہِ، تِم لوٗکھ تہِ، تِم بچہِ تہِ یاد تھاوٕنۍ، یِم یتھ ریاست جموں کشمیرس منٛز اسلٲمی نظام خٲطرٕ یِمو زُو دیُت، پتہٕ روٗدۍ تِہنٛدۍ بچہِ۔ ییٚلہِ تُہۍ گرٕ گٔژھِو، تُہٕنٛدۍ اولاد آسن پراران، ابوٗ، مول، یہِ ہسا دِیِو مےٚ عیٖدیان۔ مےٚ ؤنۍ تو، یِمن یتیٖم بچن مول شہیٖد آسہِ گوٚمُت، تِم کس پرارن؟ یِہُنٛد چھُنہٕ حض خیال تھاوُن؟ اس لیے گژھِ لازماً تِہُنٛد خیال آسُن اَسہِ۔ اور انشاءاللہ، انشاءاللہ، اللہ تعالیٰ ہس چھُ خلافتُک نظام قٲیِم بیٚیہِ کرن والا منہاج النبوس پٮ۪ٹھ۔ مگر شرط چھُ، اللہ تعالیٰ ہس چھُ وٕچھُن میٲنِس یتھ دیٖنس کُس کرِ مدد۔ اَسہِ پَزِ اَمہِ خٲطرٕ وۄنۍ جدوجہد، کوٗشِش کَرٕنۍ۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیٖق، کیٛازِ 25 مِنٹہِ پٮ۪ٹھ 9 بجے۔ 9 بجے 25 مِنٹہِ پٮ۪ٹھ۔ خٲر، بہرحال، بہٕ اوسُس عرض کران، یہِ تقویٰ، یہِ پرہیزگٲری، یہِ چھُ فرماوان نبی رحمت صلی اللہ علیہ وسلم، اللہ تعالیٰ سُنٛد نِش چھُنہٕ، اللہ تعالیٰ سُنٛد فرمان کہِ أمِس نِش نسا چھُنہٕ ماز تہٕ نہ خوٗن واتان، بلکہِ چھُ أمۍ سُنٛد تقویٰ واتان۔ یہِ تقویٰ، یہِ پرہیزگٲری، انسان گژھِ ہر ہمیشہٕ پرٛٮ۪تھ کُنہِ معاملس منٛز بنُن تقویٰ شعار۔ تقویٰ معنی گوٚو خۄدایس کھوژن وول گژھِ یہِ بنُن۔ از چھُ عیٖد نماز۔ عیٖد نماز ہٕنٛدِس سلسلس منٛز چھُ نبی اکرم صلی اللہ علیہ وسلم فرمومُت، عیٖد گاہس منٛز گژھِ مرد تہِ، بچہِ تہِ، مستورات تہِ، حتیٰ کہِ أکِس حدیث پاکس منٛز چھُ آمُت یہِ تہِ فرماونہٕ، ییٚمِس مستوراتہِ حیض آسہِ، سۄ تہِ گژھِ عیٖد گاہس منٛز تشریف انٕنۍ۔ مگر ییٚلہِ نماز گژھِ، پتہٕ گژھِ تَمہِ وِزِ سُہ علیحدٕ۔ نمازِ منٛز گژھِ نہٕ شریٖک گژھُن کینٛہہ، مگر عیٖد گاہس منٛز گژھِ عیٖد نماز پرنہٕ خٲطرٕ مُسلمانن ہٕنٛدِس اجتماعس منٛز گژھٕنۍ شریٖک۔ یہِ عیٖد نماز چھُ أسۍ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ دۄن رکٲژن ہٕنٛدِس صوٗرتس منٛز پران۔ تہٕ ابراہیم علیہ الصلوۃ والسلام سُنٛد سُنت چھِنہٕ أسۍ پالان، یتھ قرآن مجیدن ووٚن، لأبیکم۔ ابراہیم علیہ الصلوۃ والسلام ہسا چھُ تُہنٛدِ ملت ابیکم ابراہیم، تُہنٛدِ ملتُک بب ہسا چھُ ابراہیم علیہ السلام۔ یُتُے یوت آو نہٕ فرماونہٕ کینٛہہ، بیٚکِس جایہِ آو فرماونہٕ، ابراہیم علیہ الصلوۃ والسلام ہسا چھُ کُنُے زوٚن، فردِ وٲحد، اکھ ملت۔ وجہ چھُ یہِ کہِ ابراہیم علیہ الصلوۃ والسلام چھُ سُہ پیغمبر ییٚمۍ کُنُے زوٚن سۄ کٲم انجام دِژ یۄس اکھ ملت انجام۔ سۄ کیٛاہ کٲم ٲس؟ أمۍ سٕنٛدِس اتھ عراق شہرس منٛز ٲسۍ تارک پرست، مہتاب پرست، آفتاب پرست، پتٕلۍ پرست تہٕ حکمران پرست۔ ییٚتہِ ابراہیم علیہ الصلوۃ والسلام تارک پرستن جواب چھُ دِوان، تارک ہٮ۪کن نہٕ تُہُنٛد خۄداے ٲسِتھ۔ تَتہِ چھُ دِوان سُہ مہتاب پرستن تہِ جواب، زوٗن ہیٚکہِ نہٕ تُہٕنٛز خۄداے ٲسِتھ۔ تَتہِ چھُ دِوان آفتاب پرستن جواب، آفتاب ہیٚکہِ نہٕ تُہُنٛد خۄداے ٲسِتھ۔ تَتہِ چھُ سُہ دِوان پتٕلۍ پرستن جواب، پتٕلۍ ہٮ۪کن نہٕ تُہُنٛد خۄداے ٲسِتھ۔ اگرچہِ تِم پتٕلۍ ہٮ۪کن حض ابراہیم علیہ السلامس جیل بٔرِتھ، پتٕلۍ ہٮ۪کن حض ابراہیم علیہ الصلوۃ والسلامس رٔٹِتھ نیانٲیِتھ، پتٕلۍ ہٮ۪کن حض ابراہیم علیہ الصلوۃ والسلامس لایہِ نٲوِتھ، مگر نمروٗد اوس امہِ وقتہٕ سُہ اکھ خۄداے بنیومُت، یُس أمِس چور تہِ نیانایہِ ہے، یُس أمِس جیل تہِ برنایہِ ہے، یُس أمِس پُلیٖس تہِ سوزِ ہے، یُس أمِس قٲد تہِ کرِ ہے، یا نارس تہِ برنووُن۔ آگ ہے، اولاد ابراہیم ہے، نمرود ہے، کیا کسی کو پھر کسی کا امتحان مقصود ہے؟ ابراہیم علیہ السلام سُنٛد اسوہ اَسہِ ہیٚچھناوان، ییٚتہِ تارکن خۄداے مانن والٮ۪ن انکار کرناوان چھُ ابراہیم علیہ السلام، تتہِ کرنووُن تِمن تہِ انکار کہِ نمروٗد تہِ ہیٚکہِ نہٕ خۄداے بٔنِتھ۔ یِتھے پٲٹھۍ از ییٚلہِ أسۍ توحیٖد وَنو، أزکِس دورس منٛز ییٚلہِ أسۍ توحیٖد وَنو، قبرِ منٛز شۄنٛگن وٲلۍ اِنسان اگر نہٕ یِم خۄداے ہٮ۪کن بٔنِتھ، زِندٕ اِنسان ہیٚکہِ خۄداے بٔنِتھ؟ نہ ہیٚکہِ مردٕ خۄداے بٔنِتھ، نہ ہیٚکہِ زِندٕ خۄداے بٔنِتھ۔ اَسہِ چھُ مردٕ خۄدایَس تہِ اِنکار کَرُن۔ ابراہیم سُنٛد علیہ الصلوۃ والسلام سُنٛد اسوہ اَسہِ ہیٚچھناوان، تَتہِ چھُ اَسہِ زِندٕ خۄدایَن تہِ اِنکار۔ یِہوٚے چھُ اَسہِ تعلیٖمات ابراہیم علیہ الصلوۃ والسلام سٕنٛدۍ۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ بیٚیہِ چھُ دارالخیر ییٚتہِ، یِمو سی ڈی یا کِتاب وغیرہ چھِ تھایمَژ، پٔتمہِ عیٖد ہٕنٛز خطبہٕ کیسٹ تہِ چھِ یا باقٕے تہِ چھُ، انشاءاللہ نماز پٔرِتھ کٔرِو تُہۍ حٲصِل۔ أشرقت نفسي بنور من فؤادي، حينما رددت يا رب العباد.